مےٚ چھُنہٕ کانٛہہ سہارٕ، مےٚ چھُ خۄداے سُنٛدُے یوت سہارٕ، مےٚ چھُ خانٛدار اوٚن۔ ہُم چھِ نافہم بٲے بارٕنۍ، زیُٹھ ہیوٗ بوے چھُکھ، تَس چھِکھ زنٛگہِ پانٛژھ پلیٹ ترٛٲیِتھ، تَس چھِ پھیٚکِس پلیٹ ترٛٲیِتھ، تَس چھِ کوٚٹھِس پلیٹ ترٛٲیِتھ، تَس چھِ زٕ آپریشن آمٕتۍ پایلَزَس تہِ۔ سُہ چھُنہٕ بِچور لایقہِ کاربار سُہ مٮ۪نتھٕر تہِ کِہیٖنۍ، تَس چھِ زٕ بَچہِ۔ تٔتمہِ زَنان سُہ تہِ پٮ۪تھٕے، تَس تہِ کوٚڑمُت یہِ ہسا ۂٹِس منٛز، ہَٹہِ منٛز ٹیوٗمَر، کینسَر ٹیوٗمَر۔ سُہ ٲسۍ چھِ گٔمٕتۍ سٮ۪ٹھاہ پریشان دُشوَے بَلہٕ۔ لٲسنٕچ لٔڑکی لٔجمٕژ چھَس پَٹان نِہال پورہ پٔتی کالہٕ سٕر۔ پَتہٕ چھِ ہم حِصہٕ کھیوٚمُت بایا، مےٚ اوس گَرِ پٮ۪ٹھ پَنٕنۍ مٲلۍ حِصہٕ تھوٚومُت اَسہِ ژورَن بارنٮ۪ن ہیوٗ حِصہٕ حضرات، بیٚنٮ۪ن دۄن تہٕ بایَن دۄن۔ سُہ بٲے زٕ چھِنہٕ دِوان اَسہِ حِصہٕ کِہیٖنۍ۔ اگر أسۍ زِنٕکۍ چھِ، اَسہِ ؤنۍ تو تیُتھُے تُہۍ چھِو زِنٕکۍ، اَسہِ واتہِ نہٕ کِہیٖنۍ۔ اگر وۄنۍ اَسہِ حق چھُ کینٛہہ پَنُن، تہِ دی تو فی سبیل اللہ اَسہِ بیٚنٮ۪ن۔ تٔمِس، سُہ چھُ پانہٕ گُزریمٕژ، تٔمِس چھِ کورِ ژور، بیٚیہِ چھِس نیٚچوۍ زٕ۔ اگر تَس اِنتقال چھُ، تَسُنٛد حِصہٕ کیٛازِ تَرِ نہٕ تَسٕنٛدٮ۪ن شُرٮ۪ن؟ مےٚ کیٛازِ تَرِ نہٕ پَنُن حق؟ بہٕ کالہٕ پَگہٕ 36 ؤرِیَن ٲسٕس زٕ نفر نوکر، مےٚ کیٛازِ چھُنہٕ حِصہٕ تَران؟ میٛٲنِس خاوندَس کیٛازِ وٕنکیٚنَس یِوان أنِس اِنسانَس لٮ۪کہٕ کَڑنہٕ، خُرافات پَرنہٕ، بُرٕ سوزنہٕ موبایلٕکۍ ذٔریعہٕ؟ اَسہِ کیٛازِ پٮ۪وان لٮ۪کہٕ لٮ۪کہٕ؟ اَسہِ کیٛازِ پٮ۪وان بُرٕ؟ اَسہِ کیٛازِ نہٕ تحصیٖلدار، پٹوٲرۍ، گِرداوار، نٲیِب، تِہِنٛدۍ کلرک دِوان کاکد؟ اگر اَسہِ کیس کوٚر تَتہِ سَتو نفرو، ہُمو شیٚیو بارنیو تہِ تہٕ مےٚ تہِ، مےٚ جناب، تِم سَمنے تھایَکھ تٔتی، تٔمِس کوٚر، سوٗزُکھ نہٕ سَمن زانٛہہ پانٛژھ سَمٕنۍ کٔڑِتھ۔ تہِ کرنٲو تحصیٖلدار صٲبن، نٲیِب صٲبن، گِرداوار صٲبن تہٕ پٹوٲرۍ صٲبن بنٛد تہِ پننٮ۪ن کلرکن اَتھِ۔ اَسہِ واتیٛا کینٛہہ، نہٕ واتیٛا کینٛہہ، یہِ چھَس بہٕ کران اپیٖل گورمٮ۪نٛٹَس تہِ، لوٗکَن تہِ، اگر اَسہِ واتہِ کینٛہہ، اَسہِ دیٖتو پَنُن حق۔ نظرایہِ حضرت اللہ، اَکھ چھُ اَسہِ پَنٕنۍ مٲلۍ تھوٚومُت، بیٚیہِ چھِ اَسہِ وٕنکیٚنَس أدرٕ کھال۔ اَتھ پٮ۪ٹھ چھَس بہٕ کران اپیٖل، یہِ ترٛٲیتو مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ مےٚ چھُنہٕ کانٛہہ سہارٕ، مےٚ چھُ خۄداے سُنٛدُے یوت سہارٕ، مےٚ چھُ خانٛدار اوٚن۔ ہُم چھِ نافہم بٲے بارٕنۍ، زیُٹھ ہیوٗ بوے چھُکھ، تَس چھِکھ زنٛگہِ پانٛژھ پلیٹ ترٛٲیِتھ، تَس چھِ پھیٚکِس پلیٹ ترٛٲیِتھ، تَس چھِ کوٚٹھِس پلیٹ ترٛٲیِتھ، تَس چھِ زٕ آپریشن آمٕتۍ پایلَزَس تہِ۔ سُہ چھُنہٕ بِچور لایقہِ کاربار سُہ مٮ۪نتھٕر تہِ کِہیٖنۍ، تَس چھِ زٕ بَچہِ۔ تٔتمہِ زَنان سُہ تہِ پٮ۪تھٕے، تَس تہِ کوٚڑمُت یہِ ہسا ۂٹِس منٛز، ہَٹہِ منٛز ٹیوٗمَر، کینسَر ٹیوٗمَر۔ سُہ ٲسۍ چھِ گٔمٕتۍ سٮ۪ٹھاہ پریشان دُشوَے بَلہٕ۔ لہذا کٔرِتھ سون، مہربٲنی کٔرِو، سون فٲصلہٕ کٔرِو، معذرایہِ حضرت اللہ۔ یہِ چھِ أسۍ وَنان مودی جی یَس تہِ اپیٖل ییٚتہِ پٮ۪ٹھ، فی سبیل اللہ، پنٛنہِ دھرمٕکہِ پاس کر سون فٲصلہٕ۔ سُہ ٲسۍ چھِ گٔمٕتۍ سٮ۪ٹھاہ پریشان دُشوَے بَلہٕ۔ لہذا کٔرِتھ سون، مہربٲنی کٔرِو، سون فٲصلہٕ کٔرِو، معذرایہِ حضرت اللہ۔ یہِ چھِ أسۍ وَنان پَتہٕ ییٚمِس فاروق عبداللہَس تہِ، یہِ چھِ أسۍ کَران مودی جی یَس تہِ اپیٖل ییٚتہِ پٮ۪ٹھ، فی سبیل اللہ، پنٛنہِ دھرمٕکہِ پاس کر سون فٲصلہٕ۔